یُس ترٛٮ۪ن چیٖزن نِش بچہِ، نبی کائناتو فرموو، فہو جنتی، بس سُہ چھُ جنتی۔ السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھے۔ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم، یُس ترٛٮ۪ن چیٖزن نِش بچہِ، نبی کائناتو فرموو، فہو جنتی، بس سُہ چھُ جنتی۔ گۄڈنیُک چیٖز تکبر، ییٚمِس اِنسانس نہٕ تکبر آسہِ کینٛہہ، نبی کائناتو فرموو، سُہ چھُ جنتی۔ دوٚیِم چیٖز فرموو نبی رحمت صلی اللہ علیہ وسلم، قرض، ییٚمِس اِنسانس نہٕ قرض آسہِ کینٛہہ اور اَمہِ نِش بچووُن پنُن پان، نبی رحمت صلی اللہ علیہ وسلم فرموو، سُہ چھُ جنتی۔ أکِس شخص أکِس اور نبی رحمتو فرموو، یہِ چھا کٲنٛسہِ قرضہٕ دارا؟ اور یہِ اوس یہِ شخص ییٚمۍ انتقال کوٚرمُت اوس، یہِ اوس قرضہٕ دارا۔ نبی کائناتو فرموو، بہٕ پرٕ نہٕ أمِس جنازٕ کینٛہہ۔ نبی کائنات صلی اللہ علیہ وسلمس فرموو، یا رسول اللہ، تُہۍ کیازِ پٔرِو نہٕ أمِس جنازٕ، یا رسول اللہ؟ نبی رحمتن فرموو، کیونکہ یہِ چھِ قرض دار، یہِ چھِ قرض دار، بہٕ پرٕ نہٕ أمِس جنازٕ کینٛہہ۔ حضرت جابر رضی اللہ تعالیٰ عنہ فرمان حضرت نبی کائنات صلی اللہ علیہ وسلم، یا رسول اللہ، اَمہِ خٲطرٕ چھا کینٛہہ وَتھ، ییٚمہِ ساتہٕ أسۍ جنازٕ أمِس پٔرِتھ ہٮ۪کو؟ نبی کائنات صلی اللہ علیہ وسلم فرموو، آ، اَتھ چھِ وَتھ۔ ییٖتِس کالس نہٕ أمۍ سُنٛد قرضہٕ کانٛہہ رَٹہِ، تیٖتِس کالس ہٮ۪کہٕ نہٕ بہٕ جنازٕ پٔرِتھ کینٛہہ۔ بہرحال، أکۍ شخصن روٚٹ أمۍ سُنٛد قرضہٕ اور نبی کائناتو پوٚرُن جنازٕ۔ یہِ قرضہٕ چھُ اِنسانس نکھٕ والُن اور قرضہٕ کٮ۪ن لرزن نِش گژھِ اِنسان نجات منٛگُن۔ نبی کائناتو فرموو، یُس قرضہٕ نِش بچاو اور سُہ چھُ جنتی۔ ترٛیٚیِم چیٖز فرموو نبی کائنات صلی اللہ علیہ وسلم، چنگل خوری، یُس اَمہِ نِش بچاو، نبی کائناتو فرموو، سُہ چھُ جنتی۔ یُس آز یَتھ معاشرس منٛز یِمن خاتوٗنن یا کٲنٛسہِ نوجوانن، بُزرگن یا مُسلمانن منٛز یہِ اکھ چشکہٕ اکھ ژامُت چھُ، یُس کٲنٛسہِ برخلٲفی کران چھُ، نبی کائناتو صلی اللہ علیہ وسلم فرموو، یُس کٲنٛسہِ چنگل خوری آسہِ کران یا کٲنٛسہِ ہٕنٛز غٲبت آسہِ کران، نبی رحمت صلی اللہ علیہ وسلم فرموو، تٔمِس وسان چھِ پھیٚکیو پٮ۪ٹھ گُناہ، یُس چنگل خوری کرِ، یُس کٲنٛسہِ ہٕنٛز غٲبت کرِ اور تٔمۍ سٕنٛدِ پھیٚکٮ۪ن پٮ۪ٹھ چھِ گُناہ کھسان۔ تہٕ انشاءاللہ الرحمن أسۍ بچو اَمہِ چنگل خوری نِش۔ یِم ترٛٮ۪نوَے چیٖز اپناوو أسۍ پانس اندر اور نبی کائناتو دِژ یِمنٕے ترٛٮ۪ن چیٖزن ہٕنٛز سرٹِفکیٹ، یُس یِمن ترٛٮ۪ن چیٖزن نِش بچہِ اور سُہ چھُ جنتی۔ اور نیکسٹ ویڈیوس تام کٔرِو انتظار۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔